اسلامُ علیکُم دوستو، اُمید چھُس کران سٲلِم آسان ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، اللہ تعالیٰ تھٲینو وارٕ صحیح سلامت۔ دوستو، یُس تُہۍ سِکریٖنَس پٮ۪ٹھ لٔڑکہٕ وٕچھان چھُو، أمِس گٔے حال حالٕے ڈیتھ، یعنی کہِ اَکھ یا زٕ رٮ۪تھ آسَن أمِس گٔمٕتۍ۔ وۄنۍ چھُ تُہۍ پنٛنہِ جایہِ وَنان، اگر أمِس یوٗت ٹایم گوٚو ییٚمہِ دُنیا درٛٲمٕتِس، ژٕ کیٛازِ چھُکھ أمۍ سٕنٛز ویٖڈیو کھالان؟ دوستو، تۄہہِ آسہِ پَتہ آز چھِ اِسلامِک کیلنڈرٕچ اگر أسۍ کَتھ کَرو، آز چھِ چَلان محرم، یعنی کہِ گۄڈنیُک رٮ۪تھ چھِ چَلان اِسلٲمی حِسابہٕ۔ محرمَس منٛز چھو تۄہہِ پَتہ آز چھِ شِیَہ بَرادٔری سٲلِم چھِ آسان، تِم چھِ آز نَوا کَران، مَرسی چھِ کَران۔ یُس یہِ لٔڑکہٕ چھِ، یہِ تہِ چھُ اوسمُت مَرسی کَران، یہِ چھُ اوسمُت نَوا وَنان، یہِ چھُ اوسمُت محبِ اہل بیت علیہ السلام تہٕ وَسلام۔ دوستو، یہِ چھُ اوسمُت یِمَن دۄہَن واریاہ نَوا کَران۔ اللہ تعالیٰ کٔرِن أمِس جنت نصیٖب، أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن دِن صبرِ جمیٖل۔ دوستو، ییٚتَس چھِ اَکھ ویٖڈیو أمۍ سُنٛد، یہِ کَرٕ بہٕ ییٚتَس پٕلے، اَتھ پٮ۪ٹھ ترٛٲیِو تُہۍ نظر، اَمہِ پَتہٕ کَرو باقٕے مزیٖد کَتھ۔